السلام علیکم my YouTube family, امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ چینل پہ نئے ہیں تو چینل کو لائک، شیئر، سبسکرائب کرنا، کمنٹ باکس میں اپنا فیڈ بیک دینا۔ آج ہے ہماری ریسیپی وۄستہٕ ہاکھ تہٕ ٹھوٗل۔ تیٚلہِ کَرو أسۍ أزیُک ویٖڈیو سٹارٹ۔ یہِ گٔے أسۍ پنٛنِس کِچن گاڈنَس منٛز، اَتہِ اَنو أسۍ یہِ وۄستہٕ ہاکھ۔ یہِ تھاوو أسۍ یَتھ ٹوکرِ منٛز صاف کٔرِتھ یہِ وۄستہٕ ہاکھ۔ ماشاء اللہ، سٹرابیریَن تہِ چھِ درٛامٕژ پھٕلاے۔ تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ گوٚو یَپٲرۍ پرٛان، یِم گٔے سٹرابیری۔ یہِ چھُ ہاکھ۔ یَپٲرۍ چھِ گَنٛڈٕ۔ وۄنۍ چھَلہون أسۍ یہِ اَصٕل پٲٹھۍ۔ یَپٲرۍ نیوٗ مےٚ یَتھ کَڑاے منٛز تیٖل، اَتھ منٛز کَرَن بہٕ گۄڈٕ یہِ پرٛان فرٛاے۔ وۄنۍ کَرون یِم وۄستہٕ ہاکھ اَتھ منٛز ایڈ۔ بیٚیہِ کَرو اَتھ تھوڑا نوٗن تہِ اَپٲری ایڈ۔ یُس اَتھ ایٚکسٹرٛا آب آسہِ، سُہ نیرِ اَتھ نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ، یُس اَتھ رَز درٛاے، یہِ چھُ ریڈ گوٚمُت۔ یہِ چھُ واریاہ ایٖزی بَناوُن، تُہۍ تہِ کٔرۍزیو ٹرٛاے۔ اَتھ منٛز چھُنہٕ مےٚ کٕہٕنۍ تہِ مصالہٕ کوٚرمُت ایڈ، صرف مرژٕوانٛگُن تہٕ نوٗن، بیٚیہِ ٹھوٗل اَکھ۔ یَپٲرۍ چھُ یَتھ باولہِ منٛز ٹھوٗل اَکھ، یہِ کَرٕ بہٕ ایڈ اَتھ منٛز۔ بہٕ اَتھ مرژٕوانٛگَن چمچہٕ اَکھ ایڈ، یہِ کَرون اَتھ سۭتۍ وارٕ مِکس۔ یہِ گٔے سٲنۍ أزِچ ریسِپی تیار۔ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو۔ کومنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز، توٚتام تھٲیزیو پَنُن خیال، دُعاہَن منٛز تھٲیزیو یاد۔ اللہ حافظ۔